"لیس شیء اکرم علی اللہ من الدعاء"۔ کٕہٕنۍ چیٖز چھُنہٕ تیوٗتاہ معزز تہٕ مکرم رۄبس نِش، یوٗتاہ تٔمِس منٛگُن چھُ معزز تہٕ مکرم۔ اوے چھُس بہٕ بار بار ونان، افطار کرنہٕ برونٛٹھ 10 منٹ دسترخوان بِچھوو، عیال روٚٹ برونٛٹھ کنہِ، یکدم تُلِس پنٕنۍ اتھٕ تھوٚد۔ انفرادی طور ووٚن کورِ، "لایہِ ژٕ تہِ آلو گوٚبرا، بٮ۪مار چھکھے میٲنۍ کوٗرِ؟" نیٚچوِس ووٚن، "بٮ۪مار چھُکھا میانہِ گوٚبرا؟ بے روزگار چھُکھا میانہِ گوٚبرا؟ ہے کارٕبارس چھنا برکت؟ قرضن چھُ یا نال وولمُت؟ کم کم چھِ گرٕ یِوان؟ اللہ تعالیٰ چھُ بہتر۔" ییٚتہِ پٮ۪ٹھ مےٚ أمِس کورِ ہُنٛد اعلان کوٚر، ییٚتہِ پٮ۪ٹھ تۄہہِ شوٗب تھٲووٕ، شوٗب تھٲیِن تُہنٛدِس عیالس پروردگار۔ زٕ زٕ ژور ژور چھُ دۄہس یِوان۔ مولوی صٲب، مےٚ تہِ بناو تہٕ سوشل میڈیاہس پٮ۪ٹھ اپیل۔ کیازِ سا گوٚبرا؟ مےٚ حض چھِ لگان 60 لچھ، مےٚ حض چھِ لگان 50 لچھ، مےٚ حض چھِ لگان 30 لچھ۔ پروردگارا، کٔشیٖرے چھِ بٮ۪ماریو ژٔٹمٕژ۔ پروردگارا، سٲنۍ گرے چھِ ژھٔرۍ گٔمٕتۍ بٮ۪مارِ دٲری ہٕنٛدِ وجہ۔ اسہِ نے لرِ تل گاسہٕ روٗدمُت۔ نافرمٲنی کٔر اسے، مگر از چھُنا ماہِ رمضان۔ عرشہِ والیا، از چھُنا ماہِ مبارک۔ عرشہِ والیا، از چھُنا ماہِ رحمت۔ ژےٚ ووٚنُتھ نا فتحت ابواب السماء۔ بہٕ چھُسو ماہِ رمضان چہِ گۄڈنِچے رٲژ آسمانٕکۍ دروازٕ کھولان۔ عرشہِ والہِ، یِم امہِ انداز پریشان حال گرٕ چھِ، کرکھ نا تِمن از برکت عطا؟ کرکھ نا ونن والٮ۪ن برکت عطا؟ بوزن والٮ۪ن برکت عطا؟ کرکھ نا از أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا؟ آمین۔ لیس شیء اکرم علی اللہ من الدعاء۔ کٕہٕنۍ چیٖز چھُنہٕ رۄبس تیوٗتاہ ٹوٹھ، یوٗتاہ بندٕ سُنٛد منٛگُن چھُس ٹوٹھ۔ مےٚ ووٚن کھنہٕ بل تہِ، ییٚتہِ تہِ وَنہٕ۔ 11 رٮ۪تن کٔر نِندٕر۔ کٔژن رٮ۪تن؟ 11 رٮ۪تن۔ 11 رٮ۪تن ؤتھۍ 8 بجہِ، 9 بجہِ۔ از ٲسۍتو سحرس گنٹہٕ کھنٛڈ سُلے وۄتھان۔ اگر 5:50 چھُ مۄکلان، 4:45 ؤتھۍتو۔ رکٲژ جوڑا پٔرۍتو، پارٕ پٔرۍتو اکھ، تلاوت کٔرۍتو۔ امہِ پتہٕ ٲسۍتو دعا کران۔ رسول فرماوان صلی اللہ علیہ وسلم، فرماوان، ان اللہ تعالی قال، بے شک یہِ بہٕ تۄہہِ ونان چھُسو، یہِ چھُ فرماوان ذاتِ پاکِ حضرت اللہ جل شانہ۔ حدیث قدسی، من عادى لی ولیا فقد آذنتہ بالحرب۔ ییٚمۍ میٲنِس کٲنٛسہِ ؤلِیَس سۭتۍ کوٚر عداوت، تٔمِس سۭتۍ چھُ اعلانِ جنگ کران پروردگار۔ ییٚتہِ حدیثس منٛز چھُ وننہٕ یِوان، ؤلی کمہِ سۭتۍ چھِ بنان؟ کمو عباداتو سۭتۍ چھُ ولی اللہ کِس درجس واتان بندٕ تہٕ بندی؟ کمو عباداتو سۭتۍ چھُ پروردگار پانس قریب کران پننٮ۪ن بندن تہٕ بندین؟ کم چھِ شریعتس اندر ولی اللہ؟ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، زٕ کامہِ چھِ تِم یِمن متعلق ربن کوٚر پننٮ۪ن بندن تہٕ بندین سۭتۍ اعلانِ جنگ۔ فرمون، یُس یِمن دۄن کامٮ۪ن ہُنٛد مرتکب سپدِ، سُہ چھُنہٕ لۄکُٹ گۄناہ کران، سُہ چھُ کران اعلانِ جنگ کٔمِس سۭتۍ؟ ربِ کائناتس سۭتۍ۔ اور یُس ربس سۭتۍ کرِ اعلانِ جنگ، سُہ ہیٚکہِ نہٕ کامیاب و کامران گٔژھِتھ۔ گۄڈٕنیُک کُس چھُ یُس ربس سۭتۍ چھُ کران اعلانِ جنگ؟ فرموکھ، من عادى لی ولیا فقد آذنتہ بالحرب۔ ییٚمۍ میٲنِس کٲنٛسہِ ؤلِیَس واتنوو تکلیف، سُہ روٗزیو تیار۔ تٔمۍ کوٚروٕ اعلانِ جنگ ربِ کائناتس سۭتۍ۔ مگر عزیزو، شفیقو، رفیقو، زاننٕچ کوٗشش چھِ کرٕنۍ، ولی اللہ کُس گوٚو؟ ولی اللہ کمو اعمالو تہٕ عباداتو سۭتۍ چھُ بنان؟ یۄس غلط فہمی چھِ، شاید ہسا چھِ نعوذ باللہ یِم ولی اللہن خلاف۔ تِم سارے غلط فہمی گژھن دوٗر۔ ییٚلہِ یہِ حدیث مبارک تۄہہِ باہوش و حواس بوٗزِو۔ سون چھُ ایمان، ولی اللہس ادب تہٕ احترام کرُن چھُ ایمانُک جُز۔ یُس تِمن بے ادبی کرِ، تٔمۍ سُنٛد ایمان چھُ گژھان ضایع۔ سُہ چھُ ایمان نِش اتھٕ چھلان۔ تِمن ادب، احترام، مقام تہٕ وقار بخشُن، یہِ چھُ حکم رب سُنٛد۔ یہِ چھِ تعلیٖم جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ تِمن سۭتۍ ہمیشہِ حسنِ ظن تھاوُن، تِم ہمیشہِ پننِس مقامس تہٕ وقارس پٮ۪ٹھ بحال تھاوٕنۍ۔ یہِ چھُ ایمانُک جُز۔ یِم تہِ ربن ولی اللہ کٔرۍ بیان، تِہُنٛد ادب تہٕ احترام چھُ مُسلمانن پٮ۪ٹھ ہمیشہِ متہِ۔ مگر ولی اللہ کِس ناوس پٮ۪ٹھ پنُن پان دیُن، اللہ بچٲیِن، اللہ بچٲیِن، غیر شرعی حرکاتن تہٕ اعمالن اندر پیش کٔرِتھ، تتھ چھِ أسۍ ہمیشہِ رد کران۔ نہ چھُ یِمن منگُن، نہ چھُ یِمن نذر و نیاز چڑھاوُن، نہ چھِ یِم معبوٗد بناوٕنۍ، نہ چھُ یِمن کانٛہہ اختیار بندن تہٕ بندین دِنُک۔ یِم سٲری چھِ منگن وٲلۍ تہٕ محتاج در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ہم فخراً اس بات کا اقرار کرتے ہیں، اگر شیخ عبد القادر جیلانی آسہِ ہے زندہ، اگر امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ آسہِ ہے زندہ، سُہ ونہِ ہے بزبانِ حال، بزبانِ قال، دپہِ ہے سانہِ مشنٕکۍ وفادار چھُ الحمدللہ اہل الحدیث۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم على الذين من قبلكم لعلكم تتقون. أياما معدودات. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا، اللهم تقبل قيامنا، اللهم تقبل ركوعنا وسجودنا، اللهم تقبل تلاوة القرآن، اللهم تقبل دعاءنا، اللهم سلمنا لرمضان وسلمه لنا وسلمه منا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ بے انتہا درود و رحمت، درود و عظمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ بیٚیہِ گوٚو رۄبِ کائنات مسلمانن پٮ۪ٹھ مہربان، اسہِ سارنٕے پٮ۪ٹھ مہربان۔ أسۍ چھِ پنٕنۍ لیل و نہار گُزاران ماہ رمضان المبارکہٕ کیو عظیم لمحات و لحظاتو مٔنٛزۍ، ییٚمہِ رٮ۪تٕچ روتل دۄہل، اکھ اکھ لمحہ، اکھ اکھ لحظہ سٮ۪ٹھاہ قۭمتی، عظیم تہٕ اعلیٰ کوٚر بیان شریعتن، دیٖنن، اسلامن۔ ابن ماجہ، ترمذی کہِ حوالہٕ، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، إذا كانت أول ليلة من رمضان، میانیو امتیو، ییٚلہِ ماہ رمضانٕچ گۄڈنِچی راتھ چھِ آسان، صفدت الشياطين ومردة الجن، شیطان چھِ یِوان قٲد کرنہٕ، بند کرنہٕ، جکڑنہٕ۔ بیٚیہِ یِم زن سرکش جِن چھِ آسان، یِم تہِ چھِ یِوان بند کرنہٕ۔ وغلقت أبواب النار، جہنمٕکۍ دروازٕ تہِ چھِ یِوان بند کرنہٕ۔ فلم يفتح منها باب، ستو جہنم کیو دروازو منٛز چھُنہٕ کٕہٕنۍ دروازٕ ماہ رمضان کِس اختتامس تام یلہٕ یِوان ترٛاونہٕ۔ وفتحت أبواب الجنة، جنتٕکۍ ٲٹھوے دروازٕ چھِ کھولنہٕ یِوان۔ فلم یغلق منها باب، کٕہٕنۍ دروازٕ چھُنہٕ اختتامس تام یِوان بند کرنہٕ۔ ونادى مناد، گۄڈنِچے رٲژ منٛز چھُ رب العالمین سُنٛد منٲدی دِوان ناد، یا باغی الخیر اقبل، اے خٲر کانچن والہِ، اے نیکی کرن والہِ، اے متقی تہٕ پرہیزگار رب سٕنٛدِ بندہ، اے ؤری کِس ؤریس نیکین منٛز پنٕنۍ لحظات و لمحات بسر کرن والہِ، اقبل، سُہ رٮ۪تھ آو، یتھ رٮ۪تس منٛز کٔرزِ زیادٕ پہم برونٛہہ پکنُک کردار پیش۔ یتھ رٮ۪تس منٛز روٗزِ نہٕ پانٛژن وقتن تامتھٕے یوت محدوٗد، نوافلن ہٕنٛز کثرت دیٖزِ پیش کٔرِتھ، فیٲضی ہُنٛد کردار دیٖزِ پیش کٔرِتھ، سخاوتُک کردار دیٖزِ پیش کٔرِتھ، ذکر و اذکارس اندر أنزِ ہُرٮ۪ر، تلاوتس اندر أنزِ ہُرٮ۪ر، نوافلن اندر أنزِ ہُرٮ۪ر۔ ویا باغی الشر اقصر، اے کہن رٮ۪تن نافرمٲنی ہُنٛد دروازٕ یلہٕ تھاون والہِ، اے کہن رٮ۪تن معصیتس اندر گرفتار انسان، اے کہن رٮ۪تن گناہ گٲری ہُنٛد دروازٕ یلہٕ تھاون والہِ، اے کہن رٮ۪تن رب العالمین سُنٛد بٲغی بنن والہِ، وۄنۍ کٔرزِ یتھ رٮ۪تس پاس و لحاظ۔ ییٚمہِ رٮ۪تُک تھٲوزِ ہمیشہِ پاس و لحاظ۔ یتھ رٮ۪تس منٛز کٔرزِ یِم دروازٕ بند۔ یتھ رٮ۪تس منٛز کٔرزِ یِم دروازٕ بند۔ یتھ رٮ۪تس اندر ترٲوزِ نہٕ معصیتُک دروازٕ یلہٕ، نافرمٲنی ہُنٛد دروازٕ یلہٕ، بے حیٲیی تہٕ بے شرمی ہُنٛد دروازٕ یلہٕ۔ پتھ روٗزِ، باحیا بنزِ، بانمٲز بنزِ، روزدار بنزِ، ذکر و اذکار کرن وول بنزِ۔ کیازِ یہِ چھُے سُہ عظیٖم رٮ۪تھ۔ وللہ عتقاء من النار، وللہ عتقاء من النار۔ یہِ چھُے سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز بے شمار گردنن چھِ آزاد کران از نارِ جہنم۔ رۄبا، یہِ جماعت کرُن آزاد، سٲنۍ والدین کرُکھ آزاد، ونن وٲلۍ کرُکھ آزاد، بوزن وٲلۍ کرُکھ آزاد۔ فرماوان، وذلك في كل ليلة۔ یہِ چھُنہٕ ماہِ رمضان چہِ أکسٕے رٲژ، یا یہِ تۄہہِ بوٗزمُت آسہِ، یہِ چھُنہٕ ماہِ رمضان کِس ٲخری عشرس منٛزٕے یوت۔ عتق من النار۔ مسلمان، روٗززیو باہوش حواس، پٔزیور پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، وللہ عتقاء من النار۔ بیٚیہِ چھُ اللہ تعالیٰ ماہِ رمضانس منٛز بے شمار گردنن کران آزاد از نارِ۔ یہِ تۄہہِ بوٗزمُت ٲخری 10 دۄہن، تی اوت نہٕ کینٛہہ۔ وذلك في كل ليلة۔ یِمن گردنن چھُ پرٛٮ۪تھ رٲژ منٛز، ترٛہوٕنی رٲژن منٛز، 29 رٲژن منٛز آزاد کران از نارِ۔ پروردگار، یتھ جماعتس کر یہِ شرف عطا۔ دوٚپُس، آش ژٕے چھُکھ، گاش ژٕے چھُکھ، آلو دِوان۔ کاش وٕچھو تی چھُ ارمان الغیاث۔ کاش وٕچھو تی چھُ ارمان الغیاث۔ کیازِ؟ للصائم فرحتان۔ روزدارس کرکھ زٕ عظیٖم خوشی بیان۔ گۄڈٕنِچ خوشی کٔرٕکھ بیان، ییٚلہِ روزدار چھُ شامس کران افطار، امہِ ساتہٕ تہِ چھِ فطرتس منٛز اکھ خوشی، اکھ نظرِ یِوان، جسمس اندر، وجودس اندر اکھ مسرت، اکھ نظرِ یِوان۔ دوٚیِم خوشی، ییٚلہِ پروردگار روزدارس دی پنُن دیٖدار۔ رۄبا، یتھ جماعتس کٔرزِ عطا۔ آمین یا رب العالمین۔ آش ژٕے چھُکھ، گاش ژٕے چھُکھ، آلو دِوان۔ کاش وٕچھو تی چھُ ارمان الغیاث۔ کیازِ؟ اولین و آخرین۔ آخرین۔ حضرات دین، چٲنِسٕے ناوس چھِ قربان الغیاث۔ از ماہ رمضانُک گۄڈنیُک جمعہ، بیٚیہِ مسلمان روزدار، الحمدللہ۔ دستگیرِ من تو ای مشکل کشا، پس از ژٕے کر مشکل آسان الغیاث۔ از چھُ وۄمید، از کرِ نہٕ نا اُمید پروردگار، از کرِ نہٕ خٲلی پروردگار، از کرِ سانٮ۪ن مشکلاتن سہل تہٕ آسان، از کرِ سارنٕے سکوٗن و قرار عطا، از کرِ بے اولادن اولاد صالح عطا، از کرِ بیمارن شفای کاملہ عطا، شفای دائمہ عطا، شفای عاجلہ عطا۔ از سوزِ بیکارن رُت کار، از کرِ ہمو تہٕ غمو نِش آزاد، از کرِ شہرن، از کرِ قصبن، از کرِ گامن امن و شانتی عطا، از کرِ زمیندارن، ملٲزم پیشن تہٕ نانگارن آباد، از دی سانہِ وِرٕ گٔمژِ نایہِ تار۔ آمین یا رب العالمین۔ کیازِ رٮ۪تھ چھُ سُہ یتھ منٛز مجمع العبادہ چھُ سپدان، یتھ منٛز تمام بجہِ بجہِ عبادات چھِ جمع سپدان۔ نماز، روزٕ، زکوٰۃ، صدقہٕ خیرات، تلاوت، ذکر و اذکار، فیاضی، یِم سارے عبادات چھِ جمع گژھان ماہ رمضان المبارکس اندر۔ فرمووُکھ، یِمو عباداتو سۭتۍ چھُ پروردگار پنُن قرب دِوان پننٮ۪ن بندن تہٕ بندین۔ اوے فرموو بخاری مسلم کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہان، بروایت ابو ہریرہ رضی اللہ تعالی عنہ، فرمووُکھ، ان اللہ تعالی قال، رسول فرماوان صلی اللہ علیہ وسلم، فرماوان، ان اللہ تعالی قال، بے شک یہِ بہٕ تۄہہِ ونان چھُسو، یہِ چھُ فرماوان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ حدیث قدسی، من عادى لی ولیا فقد آذنتہ بالحرب، ییٚمۍ میٲنِس کٲنٛسہِ ؤلِیَس سۭتۍ کوٚر عداوت، تٔمِس سۭتۍ چھُ اعلانِ جنگ کران پروردگار۔ ییٚتہِ حدیثس منٛز چھُ وننہٕ یِوان، ولی کمہِ سۭتۍ چھِ بنان؟ کمو عباداتو سۭتۍ چھُ ولی اللہ کِس درجس واتان بندٕ تہٕ بندی؟ کمو عباداتو سۭتۍ چھُ پروردگار پانس قریب کران پننٮ۪ن بندن تہٕ بندین؟ کم چھِ شریعتس اندر ولی اللہ؟ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، زٕ کامہِ چھِ تِم یِمن متعلق ربن کوٚر پننٮ۪ن بندن تہٕ بندین سۭتۍ اعلانِ جنگ۔ فرموُن، یُس یِمن دۄن کامٮ۪ن ہُنٛد مرتکب سپدِ، سُہ چھُنہٕ لۄکُٹ گۄناہ کران، سُہ چھُ کران اعلانِ جنگ کٔمِس سۭتۍ؟ ربِ کائناتس سۭتۍ۔ اور یُس ربس سۭتۍ کرِ اعلانِ جنگ، سُہ ہیٚکہِ نہٕ کامیاب و کامران گٔژھِتھ۔ گۄڈٕنیُک کُس چھُ یُس ربس سۭتۍ چھُ کران اعلانِ جنگ؟ فرمووُکھ، من عادى لی ولیا فقد آذنتہ بالحرب۔ ییٚمۍ میٲنِس کٲنٛسہِ ؤلِیَس واتنوو تکلیف، سُہ روٗزیو تیار۔ تٔمۍ کوٚروٕ اعلانِ جنگ ربِ کائناتس سۭتۍ۔ مگر عزیزو، شفیقو، رفیقو، زاننٕچ کوٗشش چھِ کرٕنۍ، ولی اللہ کُس گوٚو؟ ولی اللہ کمو اعمالو تہٕ عباداتو سۭتۍ چھُ بنان؟ یۄس غلط فہمی چھِ، شاید ہسا چھِ نعوذ باللہ یِم ولی اللہن خلاف۔ تِم سارے غلط فہمی گژھن دوٗر، ییٚلہِ یہِ حدیث مبارک تُہۍ باہوش و حواس بوٗزِو۔ سون چھُ ایمان، ولی اللہس ادب تہٕ احترام کرُن چھُ ایمانُک جُز۔ یُس تِمن بے ادبی کرِ، تٔمۍ سُنٛد ایمان چھُ گژھان ضایع۔ سُہ چھُ ایمان نِش اتھٕ چھلان، تِمن ادب، احترام، مقام تہٕ وقار بخشُن۔ یہِ چھُ حکم رب سُنٛد، یہِ چھِ تعلیٖم جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ تِمن سۭتۍ ہمیشہِ حسنِ ظن تھاوُن، تِم ہمیشہِ پننِس مقامس تہٕ وقارس پٮ۪ٹھ بحال تھاوٕنۍ۔ یہِ چھُ ایمانُک جُز۔ یِم تہِ ربن ولی اللہ کٔرۍ بیان، تِہُنٛد ادب تہٕ احترام چھُ مُسلمانن پٮ۪ٹھ ہمیشہِ متہِ۔ مگر ولی اللہ کِس ناوس پٮ۪ٹھ پنُن پان دیُن، اللہ بچٲیِن، اللہ بچٲیِن، غیر شرعی حرکاتن تہٕ اعمالن اندر پیش کٔرِتھ، تتھ چھِ أسۍ ہمیشہِ رد کران۔ نہ چھُ یِمن منگُن، نہ چھُ یِمن نذر و نیاز چڑھاوُن، نہ چھِ یِم معبوٗد بناوٕنۍ، نہ چھُ یِمن کانٛہہ اختیار بندن تہٕ بندین دِنُک۔ یِم سٲری چھِ منگن وٲلۍ تہٕ محتاج در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یِہُنٛد ادب تہٕ احترام گوٚو اصل، یِہٕنٛز تعلیٖم پروپوگیٹ کرٕنۍ، یِہٕنٛز تعلیٖم عام کرٕنۍ، یۄس تعلیٖم یِم کائناتس منٛز دِنہٕ خٲطرٕ سوٗزۍ رب کائناتن، یتھ اندر شیخ نور الدین، سٲری پٔرِو رحمت اللہ، ییٚمۍ سٕنٛز تعلیٖم چھِ، سُے ہو اوسُے تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُو۔ اصل ادب تہٕ احترام، اصل مقام تہٕ وقار۔ یہِ یِمو ووٚن، تہِ کرُن عام۔ سُے ہو اوسُے تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُو۔ سُے ہا سٲری اندیش کاسی، وَہ زُو پایس پیتو۔ اڑیو لیوٚکھ شیخ عبدالقادر جیلانی رحمت اللہ علیہس متعلق، اڑیو لیوٚکھ سہل بن عبداللہ التستری رحمت اللہ علیہس متعلق، لا معین الا اللہ۔ بزرگانِ دین مانن والیو، أسۍ سٲری چھِ بزرگانِ دینن احترام کران، ادب بجا انان، تِم پننِس مقامس پٮ۪ٹھ فائز تھاوان، تِمن سۭتۍ نہٕ کُنہِ قٕسمٕچ کانٛہہ کمزوری تہٕ نوتوٲنی ہٕنٛدۍ الفاظ پیش کران۔ مگر تِمو کیٛاہ ووٚن؟ لا معین الا اللہ۔ کٕہٕنۍ چھُنہٕ مددگار سوائے حضرت اللہ جل جلالہ جل شانہ، ولا دلیل الا رسول اللہ۔ اگر کٲنٛسہِ ہٕنٛز کتھ چھے حجت، شیخ عبدالقادر جیلانی چھُ ونان، سُہ چھُے بس محمد رسول اللہ صلی اللہ علیہ وسلم، ولا زاد الا التقوی۔ سفر خرچہِ تُلزِ سۭتۍ، دُنیا چھُے ترٛاوُن۔ یُتھ نہٕ سفر خرچہِ آسہِ نہٕ، زادِ راہ تُلزِ سۭتۍ۔ یُتھ نہٕ دپکھ، بہٕ گوس فلاں، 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 ولا زاد الا التقوی۔ سفر خرچہِ چھُے نہٕ کِہِنۍ، مگر تیٚلہِ چھُے ییٚلہِ تقوی آسی سۭتۍ۔ یُتھ نہٕ دپکھ، بہٕ گوس چشتی، یُتھ نہٕ دپکھ، بہٕ گوس قادری، یُتھ نہٕ دپکھ، بہٕ گوس سہروردی، یُتھ نہٕ دپکھ، بہٕ گوس سلفی، یُتھ نہٕ دپکھ، بہٕ گوس حنفی، یُتھ نہٕ دپکھ، بہٕ گوس شافعی، یُتھ نہٕ دپکھ، بہٕ گوس مالکی، مگر تقوی آسی۔ ماہ رمضانُک لُبِ لُباب تہِ چھُے، تقوی وول کردار تُلزِ پانس سۭتۍ۔ ادٕ لبکھ تار، ادٕ لبکھ نجات۔ یہِ گوٚو شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ ترٛیٚیہِ لٹہِ آو امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ۔ تٔمۍ کیٛاہ دیُت نسخہٕ؟ اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد۔ اصلی چھُ یہِ فرضو پتہٕ، گوٚبرۍ میٲنۍ تھاوان یاد، ہیٚچھناونہٕ آمٕتۍ فرضو پتہٕ حدیثس منٛز۔ یُتھُے تُہۍ سلام پھِرِو، اللہ اکبر، استغفر اللہ، استغفر اللہ، استغفر اللہ، اللهم انت السلام ومنك السلام تباركت يا ذا الجلال والإكرام، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء۔ ترتیب تھٲیزیو یاد۔ اللہ اکبر، استغفر اللہ، استغفر اللہ، استغفر اللہ، اللهم انت السلام ومنك السلام تباركت يا ذا الجلال والإكرام، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء۔ اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك۔ یہِ چھُ حدیثس اندر، اور میون چھُ ایمان، ولی اللہ نیرِ نہٕ حدیث مبارکہٕ کہِ تعلیٖمہِ نٮ۪بر۔ کٔشیٖرِ منٛز چھُ اتھ وظیفس یِوان رلاونہٕ، اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا راد لما قضيت ولا ينفع ذا الجد منك الجد۔ مگر بہٕ چھُس جامع اہل حدیث شیر باغ پٮ۪ٹھ اعلان کران، سون چھُ منہج تہٕ ایمان، ولی اللہ نیرِ نہٕ حدیث مبارک نٮ۪بر۔ شیخ عبدالقادر جیلانی ٲسۍتن رحمت اللہ علیہ، یا ترٛیٚیہِ لٹہِ یور یِنہٕ وول امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ ٲسۍتن، تِم نیرِہن نہٕ حدیث مبارک نٮ۪بر، کیازِ یہِ نسخہٕ چھُ حدیث سۭتۍ ثابت۔ معنی کیٛاہ گوٚو؟ اللهم لا مانع لما أعطيت۔ اے سانہِ معبود برحق، کوئی روکنے والا نہیں ہے۔ جس کو آپ دے، ییٚمِس ژٕ اولاد دِکھ، تٔمِس ہیٚکہِ نہٕ رُکٲیِتھ۔ یُتھ ژٕ بنایہِ ہن کورِ مول، کوئی اس کو بیٹی والا نہیں بنا سکتا ہے۔ جس کو آپ بیٹی والا بناؤ گے، اس کو کوئی بیٹا والا نہیں بنا سکتا ہے۔ یتھ ژٕ دِنہٕ وول بنکھ، تس ہیٚکہِ نہٕ رُکاون وول، تس ہیٚکہِ نہٕ منع کرن وول کٕہٕنۍ۔ ولا معطي لما منعت، ییٚمِس ژٕ رُکایکھ۔ بیٹا، موبایل کر بند۔ ولا معطي لما منعت، ییٚمِس ژٕ منع کرکھ، تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ دِتھ۔ سُہ پھیرتن سٲرسٕے کٔشیٖرِ، سُہ گژھتن تمام دروازن، سُہ گژھتن تمام قبرن، سُہ گژھتن تمام استانن، سُہ گژھتن تمام درگاہن۔ ولا معطي لما منعت، یتھ ژٕ رُکاون وول بنکھ، تس ہیٚکہِ نہٕ دِتھ۔ ولا ينفع ذا الجد منك الجد، کٲنٛسہِ شانہٕ وٲلِس ہیٚکہِ نہٕ ژےٚ مُقابل پنٕنۍ شان بکار یِتھ۔ کٲنٛسہِ سرمایہ دارس ہیٚکہِ نہٕ ژےٚ مُقابل پنُن سرمایہ بکار یِتھ۔ سُہ پھیرتن آل انڈیا میڈیکل انسٹیٹیوٹس، دٔپتن مےٚ بنہِ اتہِ اولاد۔ کوئی ڈاکٹر اولاد دینے والا نہیں ہے، کوئی آپ کو اولاد تب تک نہیں دے سکتا ہے، یوٚتام نہٕ چانہِ تہٕ میانہِ خٲطرٕ اولاد دِنُک فٲصلہٕ کرِ کُس؟ پروردگار۔ بزرگانِ دیٖنن ہٕنٛز تعلیٖم، میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یِہوٚے تعلیٖم چھِ أسۍ عام کران۔ اور اسہِ چھُ اُمید، یہِ تعلیٖم عام کرنس پٮ۪ٹھ تُلہِ اسہِ پگاہ یِمن بزرگانِ دیٖنن ہٕنٛزِ ہمسایگی منٛز پروردگار انشاءاللہ۔ اگر یِم زندہ آسہِ ہن، پتہٕ ونہِ ہن یِم کائناتس بزبانِ حال، بزبانِ قال، اگر کانٛہہ منہج چھُ سانہِ مشنُک وفادار، ہم فخراً اس بات کا اقرار کرتے ہیں، اگر شیخ عبدالقادر جیلانی آسہِ ہے زندہ، اگر امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ آسہِ ہے زندہ، سُہ ونہِ ہے بزبانِ حال، بزبانِ قال، دپہِ ہے سانہِ مشنٕکۍ وفادار چھُ الحمدللہ اہل الحدیث۔ اوے چھِ أسۍ ونان، منگان چھُس مالک الملکس بہٕ ہردم کریما، گنجِ فضلس کیٛاہ گژھِ کم۔ أسۍ کیٛاہ چھِس منٛگان رمضانس منٛز؟ قیامت دۄہ پنُن دیٖدار ہاوُم، قیامت دۄہ پنُن دیٖدار ہاوُم، ؤلین سارنٕے ہمساے تھاوُم، ؤلین سارنٕے ہمساے تھاوُم، الہی باغِ دل آباد کرتم، دلِ ناشاد یا رب شاد کرتم۔ گۄڈنِچ عمل یتھ پٮ۪ٹھ اللہ تعالیٰ چھُ اعلانِ جنگ کران پننٮ۪ن بندن سۭتۍ، سُہ کُس گوٚو؟ حدیث تھٲیزیو یاد۔ من عادى لي وليا فقد آذنته بالحرب۔ ییٚمۍ کٲنٛسہِ میٲنِس ؤلِیَس سۭتۍ دُشمنی کٔر، تٔمِس سۭتۍ چھُ اعلانِ جنگ کران پروردگار۔ یہِ گٔے گۄڈنِچ حرکت۔ دوٚیِم گوٚو سوٗد کھٮ۪نہٕ وول۔ مےٚ کُن تھٲیزیو خیال۔ دوٚیِم گوٚو سوٗد خوار۔ قرآن مجید سورہ بقرہ آیت نمبر 268 تہٕ 79۔ یا ایھا الذین آمنوا، اے تِمو لوٗکو، یِمو ایمان چھُ اوٚنمُت، یِمو ماہِ رمضانس کوٚر استقبال، یِم قیام اللیل کرن وٲلۍ، یِم 16 گھنٹن، 14 گھنٹن، 15 گھنٹن روزدر روزن وٲلۍ، یِم الحمدللہ فیاضی ہُنٛد کردار پیش کرن وٲلۍ۔ مگر اتھ سٲرسٕے چھُ شوٗب۔ اتقوا اللہ، کھوٗژِزیو ہر قدمس پٮ۪ٹھ پننِس پروردگارس۔ کھوژنُک گۄڈنیُک نسخہٕ چھُ یتھ آیتس منٛز، وَذَرُوا مَا بَقِيَ مِنَ الرِّبَا إِن كُنتُم مُّؤْمِنِينَ۔ اگر وُنیُک تام چھُو سوٗد خٲری ہُنٛد باپار وغیرہ کوٚرمُت، مگر از کٔرزیو ماہِ رمضانس منٛز وعدٕ، أزکہِ بعد کرو نہٕ سوٗد خٲری ہُنٛد معاملہٕ۔ ترٛاو سوٗد، حلالس منٛگہوس برکت، تجارتس واد برکت، محنتس واد برکت۔ وَذَرُوا مَا بَقِيَ مِنَ الرِّبَا إِن كُنتُم مُّؤْمِنِينَ۔ آیت چھُ غور طلب، سورُے قرآن مجید چھُ غور طلب، مگر یہِ آیت چھِ زیادَے پہم غور طلب۔ یا ایھا الذین آمنوا، گۄڈٕ تہِ، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، اتقوا اللہ، أمِس پروردگارس کھوٗژِو۔ وَذَرُوا مَا بَقِيَ مِنَ الرِّبَا۔ وُنیُک تام اگر گوٚمُت چھُ، سُہ ترٛٲیزیو۔ سوٗد، سُہ ژھٕنزیو دوٗر کٔرِتھ پننہِ گرِ۔ اگر وُنیُک تام ٲسوٕ یُتھ ہیوٗ کارٕبار کران، 1447 ہجری ہٕنٛدِس ماہِ رمضانس منٛز کٔرِو گۄڈنِکسٕے جمعہس منٛز وعدٕ، أسۍ ترٛاوو سوٗد خٲری انشاءاللہ۔ رۄب فرمایہِ، "إِن كُنتُم مُّؤْمِنِينَ۔" وۄنۍ چھُسو بیٚیہِ ونان، اگر تۄہہِ پزے چھِو ایماندار، فَإِن لَمْ تَفْعَلُوا، ہرگاہ نہٕ تُہۍ مولوین ہُنٛد مٲنِو، علماہن ہُنٛد مٲنِو، قرآنِ پاکُک مٲنِو، اگر نہٕ تُہۍ شریعتُک مٲنِو، تُہۍ روٗزِو توتہِ أتھۍ منٛز لت پت۔ اوڑھنا بچھونا اپنا یہی سود بناؤ گے۔ فَإِن لَمْ تَفْعَلُوا فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ وَرَسُولِهِ۔ پھر تیار رہو۔ تۄہہِ کوٚروٕ اعلانِ جنگ رۄبس سۭتۍ، تۄہہِ کوٚروٕ اعلانِ جنگ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ تھوڑا کٔرِو غور۔ وفد اللہ ثلاثة۔ ترٛےٚ جمٲژ یِم رب العالمینن کٔرۍ پنٕنۍ وفد بیان، یِمن بُلاون وول پروردگار۔ مےٚ کُن تھٲیزیو تُہۍ خیال۔ ترٛےٚ جمٲژ یِم ربن کٔرۍ پنٕنۍ مہمان بیان۔ کیٛاہ کٔرِن بیان؟ پنٕنۍ مہمان۔ الغازی والحاج والمعتمر۔ فرماوان، دعاہم فاجابوا۔ یِم گٔے ترٛےٚ، یِم ربن کٔر پنُن مہمان تہٕ وفد بیان۔ اکھ گوٚو رب سٕنٛدِ وتہِ منٛز یُس آسہِ، بیٛاکھ گوٚو حج کرن وول، بیٛاکھ گوٚو عمرہ کرن وول۔ دعاہم، ان تینوں کو بلایا گیا، فاجابوا، ان تینوں نے اللہ کی دعوت قبول کی۔ ان تینوں نے اللہ کا بلاوا قبول کیا، ان تینوں نے اللہ کے حکم کے سامنے اپنے آپ کو وفادار و وفاشعار پیش کیا، ان کو بلایا گیا، یہ اللہ کے بلانے پہ حاضر ہوئے۔ یم ترٛشوے آیہِ رب سٕنٛدِس نادس پٮ۪ٹھ۔ وسألوہ، اب مانگو، اب مانگو، وۄنۍ کٔرِو زیادٕ زیادٕ دعا۔ فآتاہم، ہے صٲبس وعدٕ، یہِ منٛگکھ تہِ دِمے۔ عمرہ کرن وٲلِس وعدٕ، یہِ منٛگکھ تہِ دِمے۔ رب سٕنٛدِ وتہِ منٛز آسن وٲلِس وعدٕ، یہِ منٛگکھ تہِ دِمے۔ غور کٔرِو، یِمن ترٛشوٕنی وعدٕ، یہِ منٛگِو تہِ دِمہو۔ أکۍ سُنٛد کرٕ بہٕ بیان۔ یہِ چھُ حدیث، گۄڈٕ کرٕ بہٕ دوٚیمہِ حصہٕ بیان۔ درٛاو حٲج صٲب کٔشیٖرِ پٮ۪ٹھ، امریکہ پٮ۪ٹھ، روٗسہٕ پٮ۪ٹھ، چیٖنہٕ پٮ۪ٹھ۔ یہِ کھوٚت نہٕ جہازس، یہِ درٛاو پیدل۔ کیٛاہ درٛاو؟ 4 رٮ۪تھ، 5 رٮ۪تھ، 6 رٮ۪تھ لٔگۍ۔ ووت کعبۃ اللہ کِس صحنس منٛز۔ یطیل السفر، واریاہ طویل سفر کوٚرمُت طے۔ اشعث اغبر، پراگندہ، سٲرسٕے گرد کھٔژمٕژ، ریشس تہِ گرد، کلس تہِ گرد، اتھ احرامس تہِ گرد، سورُے گرد آلوٗد۔ یمد یدیہ الی السماء، کعبۃ اللہ کِس صحنس، وۄنۍ چھس کعبۃ اللہس پٮ۪ٹھ نظر واتناوُن یہِ سٲرٕے جمع۔ یمد یدیہ الی السماء، اتھ زٕ تُلِن آسمانِ اعلیٰ ہس کُن۔ فقال یا رب، یا رب، پروردگارا، 6 رٮ۪تن پوٚکُس پیدل، پروردگارا، 4 رٮ۪تن پوٚکُس پیدل۔ یا رب، یا رب، اے میانہِ رب، میانٮ۪ن معاملاتن کر سہل تہٕ اے میانہِ رب، بیمار ٲسِتھ کرُم شفا۔ اے میانہِ رب، کورِ مول ٲسِتھ کرُم پردٕ پوشی، گوٚبرٕ مول ٲسِتھ کرُم پردٕ پوشی۔ اے میانہِ رب، قرض دار ٲسِتھ کرُم قرضس نکھوت۔ اے میانہِ رب، بیمار ٲسِتھ کرُم شفایہِ کاملہ، شفایہِ عاجلہ۔ یتھ أسۍ تہِ منٛگوس خزانس برمژر پروردگارا۔ یہِ چھُ منٛگہٕ منٛگہٕ وولُے رٮ۪تھ، یتھ منٛز گژھِ دُہٕے کرُن زیادٕ۔ دپُس خزانس برمژر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا، مےٚ گوٚمُت حالہِ پدٕ سٲری وٕچھان چھِم۔ وۄنۍ نے خبرے یِوان کانٛہہ، وۄنۍ نے دروازٕے ترٛاوان کانٛہہ، مےٚ قرض دٲری، مےٚ نے سلامٕے کران کانٛہہ۔ مےٚ گوٚمُت حالہِ بد سٲری وٕچھان چھِم۔ مےٚ گٔے 8 ؤری خانٛدرس، بہٕ پھیوٗرُس سارنٕے، مگر مےٚ نے اولادٕے۔ وۄنۍ چھِم اولادٕ وٲلۍ پام دِوان۔ مےٚ گوٚمُت حالہِ بد سٲری وٕچھان چھِم۔ مگر آز چھُ ماہِ رمضان، بیٚیہِ گۄڈٕنیُک جمعہ۔ بدل حالت مےٚ کر پروردگارا۔ واریاہ نٮ۪برٕ، اَڑٮ۪ن لِور ٹرانسپلانٹ، اَڑٮ۪ن کڈنی ٹرانسپلانٹ، أڑۍ گرن اندر بسترن منٛز، أڑۍ دُکاندار ٲسِتھ پریشان، تاجر ٲسِتھ پریشان، کورِ ٲسِتھ پریشان۔ بوٚڑ لسٹ چٲنِس دربارس اندر آز جامع اہل حدیث شیر باغس اندر۔ اے زانن والیو رۄبہ، یس یہِ حاجت تس تہِ روا، یِم نیبر زیر علاج، تِمن کر شفایہِ کاملہ، تِمن کر شفایہِ دائمہ، تِمن کر شفایہِ عاجلہ۔ یِم بے اولاد، تِمن کر اولادِ صالح عطا۔ یِم میٲنۍ گوٚبرۍ بے روزگار، یِمن کر رُت روزگار عطا۔ اے میانیو رۄبہ، یِم پریشان حال، تِہنٛز پریشٲنی کر دوٗر۔ اے میانیو رۄبہ، طلبہ تہٕ طالبات کرُکھ کامیاب۔ شُرۍ گٔے بالغ، بے روزگار چھِ، رُت روزگار کرُکھ عطا۔ از کرُکھ تٲجر پیش کامیاب، از کرُکھ نڑِ مزوٗر کامیاب، از کرُکھ زمیٖندار کامیاب، از کرُکھ نان گار کامیاب، از کرُکھ عیال بار کامیاب۔ از دِ سانہِ وِرگن ژِنایہِ تار، از دِ عرب عجم مسلمانن امن و شانتی۔ از کر مسلمان گوٚبرن رٲچھ، از کر مسلمان بزرگن رٲچھ، از کر مسلمان جوانن رٲچھ۔ از یس یہِ حاجت تس تہِ روا، ییٚتہِ نیرنہٕ برونٛٹھٕے کر ماہِ رمضان کِس رحمتس امیدوار، مغفرتس امیدوار، شفاعتس امیدوار، اجر و ثوابس امیدوار۔ سٲنۍ سحری تہٕ افطاری کر قبول، سٲنۍ سخاوت تہٕ فیاضی کر قبول، سون نذرانہٕ کر قبول۔ از کر سارنٕے ہمو تہٕ غمو نِش آزٲدی عطا۔ از کر سارنٕے أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ از یِم بر بستر تِمن کر طاقت عطا۔ آمین یا رب العالمین۔ مےٚ گوٚمُت حالِ بد سٲری وٕچھان چھِم، بدل حالت مےٚ کر پروردگارا۔ کیازِ؟ دلس چھم بے قرٲری نال وولمُت، دلس چھم بے قرٲری نال وولمُت، وجودس چھُم اثر پروردگارا۔ وۄنۍ یہِ جماعت، ژٕ نے کرہم رحم، گژھ قطب چھپنے۔ لُکھ چھِ گژھان واریاہن جاین، مگر یہِ ڈیکہٕ چھُنہٕ چانہِ دربار بغٲر نِوان۔ لُکن چھِ واریاہ دربار، مگر یہِ اتھٕ چھُنہٕ چانہِ دربار بغٲر کٲنٛسہِ ہٕنٛدِس دربارس اندر تھوٚد۔ لُکھ چھِ واریاہن آلو کران، مگر اے توحید پسندن لاج رچھن والہِ، ییٚمہِ زُبٲنۍ چھُن یا رب، ییٚمہِ زُبٲنۍ چھُن یا اللہ بغٲر بیٚیہِ کانٛہہ آلو کھسان۔ أسۍ چھِنہٕ غارن ناد دِنہٕ وٲلۍ، أسۍ چھِ چانہِ دربارٕ منٛگن وٲلۍ، أسۍ چھِ چانہِ دربارٕ جُکن وٲلۍ، أسۍ چھِ چانہِ دربارٕ آلو کرن وٲلۍ۔ اگر نہٕ ژٕ اسہِ وِرگٔمۍ ژِنایہِ دِیَکھ تار، اگر نہٕ ژٕ سٲنۍ معاملات کرکھ حل، اسے پام دِن، اسے زٔدۍ کرن، أسۍ چھِ توے آلو کران۔ ژٕ نے کرہم رحم، گژھ قطب چھپنے، بہٕ روزا در بدر پروردگارا، بہٕ روزا در بدر پروردگارا۔ مگر زٕ عملہٕ تھٲیِو أزکہِ جمعہٕچ تُہۍ یاد۔ گۄڈٕنِچ عمل گٔے بزرگانِ دیٖنن سۭتۍ نہٕ عداوت، نہ، عداوت نہٕ کینٛہہ۔ البتہ تِہنٛدِس ناوس پٮ۪ٹھ پنٕنۍ دُکان کھولُن تہِ چھُنہٕ اجازت۔ تِہنٛدِس ناوس پٮ۪ٹھ ؤریس منٛز اکہِ لٹہِ مرد و زن جمع کرٕنۍ تہِ چھُنہٕ اجازت۔ تِمن ہُنٛد احترام گوٚو، یہِ تِمو ووٚن تہِ پھٔہلاوُن، تہِ چھِ أسۍ پھٔہلاوان الحمدللہ۔ دوٚیِم، سوٗد خوری ترٛاوٕنۍ، حرام خوری ترٛاوٕنۍ، رُشوت خوری ترٛاوٕنۍ۔ اگر نہٕ ترٛوو، شخص چھُ پیدل گوٚمُت حجس، کعبۃ اللہ کِس صحنس اندر تُلِن اتھٕ تھوٚد۔ کعبۃ اللہ چھُس أچھن برونٛہہ کنہِ۔ پرٛژھِو تِمن یِم گۄڈٕنِکۍ لٹہِ چھِ گژھان، کعبۃ اللہس کُن ییٚلہِ نظر چھِ تُلان، أچھ ددراے چھکھ وسان۔ بہٕ تہِ کوٚر سا پروردگارن یتھ قٲبِل، بہٕ چھُس پننیو چشمو وٕچھان کعبۃ اللہ۔ واریاہ چھِ یِمن کرٛیٚہنہٕ مال چھُ پھُت پھُت کران۔ اسہِ تہِ ووت واریاہ وقت گژھنسٕے۔ کم حالات چھِ تہِ چھِو تُہۍ زانان۔ اے یِمن حالاتن دوٗر کرن والٮ۪و رۄبا، واریاہ غریٖب چھِ یِم ٹی وی یس پٮ۪ٹھ، موبایلس پٮ۪ٹھ وٕچھنہٕ پتہٕ اوٚش ہاران۔ اے تِہُنٛد اوٚش قطرٕ وٕچھن والہِ، از کٔرزٮ۪کھ قبوٗل، از کرنٲوزٮ۪کھ زیارت بیت اللہ، از کرنٲوزٮ۪کھ سٲنۍ والدین زیارت بیت اللہ، سٲنۍ احباب و اقارب زیارت بیت اللہ۔ آمین۔ أمِس چھِ کعبۃ اللہس کُن نظر۔ کعبۃ اللہس نِش چھُ اتھٕ تھوٚد تُلِتھ، اتے چھُ آلو کران، یا رب، یا رب، اے میانہِ پالن ہار، اے میانہِ رب، اے مےٚ یٲری کرن والہِ، رچھن والہِ، اے مےٚ دُنیاہس کُن سوزن والہِ پروردگار، بہٕ چھُسے ژےٚ کران آلو۔ مےٚ چھے غمو نال وولمُت، مےٚ چھے ہمو نال وولمُت۔ بہٕ چھُسے بے قرار، بہٕ چھُسے بے سکوٗن۔ مےٚ چھے گوٚبرن ہٕنٛدۍ مسلہٕ، مےٚ چھے کورٮ۪ن ہٕنٛدۍ مسلہٕ، مےٚ چھے ذٲتی مسلہٕ، مےٚ چھے عیالٕکۍ مسلہٕ۔ بہٕ چھُسے ژےٚ لایان ناد۔ لیس شیء اکرم علی اللہ من الدعاء۔ کٕہٕنۍ چیٖز چھُنہٕ تیوٗتاہ معزز تہٕ مکرم رۄبس نِش، یوٗتاہ تٔمِس منٛگُن چھُ معزز تہٕ مکرم۔ اوے چھُس بہٕ بار بار ونان، افطار کرنہٕ برونٛٹھ 10 منٹ دسترخوان بِچھوو، عیال روٚٹ برونٛٹھ کنہِ، یکدم تُلِس پنٕنۍ اتھٕ تھوٚد۔ انفرادی طور ووٚن کورِ، لایہِ ژٕ تہِ آلو گوٚبرا، بٮ۪مار چھکھے میٲنۍ کوٗرِ۔ نیٚچوِس ووٚن، بٮ۪مار چھُکھا میانہِ گوٚبرا؟ بے روزگار چھُکھا میانہِ گوٚبرا؟ ہے، کارٕبارس چھنا برکت؟ قرضن چھُ یا نال وولمُت؟ کم کم چھِ گرٕ یِوان؟ اللہ تعالیٰ چھُ بہتر۔ ییٚتہِ پٮ۪ٹھ مےٚ أمِس کورِ ہُنٛد اعلان کوٚر، ییٚتہِ پٮ۪ٹھ تۄہہِ شوٗب تھٲووٕ، شوٗب تھٲیِن تُہنٛدِس عیالس پروردگار۔ زٕ زٕ ژور ژور چھُ دۄہس یِوان۔ مولوی صٲب، مےٚ تہِ بناو تہٕ سوشل میڈیاہس پٮ۪ٹھ اپیل۔ کیازِ سا گوٚبرا؟ مےٚ حض چھِ لگان 60 لچھ، مےٚ حض چھِ لگان 50 لچھ، مےٚ حض چھِ لگان 30 لچھ۔ پروردگارا، کٔشیٖرے چھِ بٮ۪ماریو ژٔٹمٕژ۔ پروردگارا، سٲنۍ گرے چھِ ژھٔرۍ گٔمٕتۍ بٮ۪مارِ دٲری ہٕنٛدِ وجہ۔ اسہِ نے لرِ تل گاسہٕ روٗدمُت۔ نافرمٲنی کٔر اسے، مگر از چھُنا ماہِ رمضان۔ عرشہِ والیا، از چھُنا ماہِ مبارک۔ عرشہِ والیا، از چھُنا ماہِ رحمت۔ ژےٚ ووٚنُتھ نا فتحت ابواب السماء۔ بہٕ چھُسو ماہِ رمضان چہِ گۄڈنِچے رٲژ آسمانٕکۍ دروازٕ کھولان۔ عرشہِ والہِ، یِم امہِ انداز پریشان حال گرٕ چھِ، کرکھ نا تِمن از برکت عطا؟ کرکھ نا ونن والٮ۪ن برکت عطا؟ بوزن والٮ۪ن برکت عطا؟ کرکھ نا از أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا؟ آمین۔ لیس شیء اکرم علی اللہ من الدعاء۔ کٕہٕنۍ چیٖز چھُنہٕ رۄبس تیوٗتاہ ٹوٹھ، یوٗتاہ بندٕ سُنٛد منٛگُن چھُس ٹوٹھ۔ مےٚ ووٚن کھنہٕ بل تہِ ییٚتہِ تہِ وَنہٕ۔ 11 رٮ۪تن کٔر نِندٕر۔ کٔژن رٮ۪تن؟ 11 رٮ۪تن۔ 11 رٮ۪تن ؤتھۍ 8 بجہِ، 9 بجہِ۔ از ٲسۍ تو سحرس گھنٹہٕ کھنٛڈ سُلے وۄتھان۔ اگر 5:50 چھُ مۄکلان، 4:45 ؤتھۍ تو۔ رکٲژ جوڑا پٔرۍ تو۔ پارٕ پٔرۍ تو اکھ، تلاوت کٔرۍ تو۔ امہِ پتہٕ ٲسۍ تو دعا کران رب العالمین سٕنٛدِ دربار۔ یِمن گوٚبرن کر گُزٲرِش، یِم الارم تھاوان 5 منٹ برونٛٹھ وۄتھان، پتہٕ یپٲرۍ اکھ تھوٚمب آب، یپٲرۍ بیٛاکھ تھوٚمب، پتہٕ نہٕ وضوٗ تہِ برابر۔ پتہٕ ہپٲرۍ بانگ پران، پتہٕ پرژھان گۄڈٕ یعقوب صٲبس مسلہٕ، پتہٕ کِندی صٲبس مسلہٕ، پتہٕ مےٚ مسلہٕ، پتہٕ بیٚیِس مسلہٕ۔ دپان، بہٕ حض گوس 5 منٹ برونٛٹھ ہُشار۔ ژٕ گوکھ نہٕ 5 منٹ برونٛٹھ ہُشار کینٛہہ، ژےٚ چھُتھ معموٗلٕے تھوٚومُت۔ ژےٚ چھُے نِندرِ ہُنٛد تیوٗتاہ غلبہٕ، ژٕ چھُکھ 7 منٹ برونٛٹھ وۄتھان، پتہٕ کر کرکھ وضوٗ، پتہٕ کر پرکھ نفل، پتہٕ کر کرکھ دعا۔ پتہٕ چھُکھ مولوی تنگ کران۔ مےٚ وَن حض، مےٚ اوس وُنہِ بانس اتھٕ وولمُتُے یوت، یپٲرۍ پوٚرُکھ۔ مےٚ وَن حض، بہٕ ہٮ۪کا کھٮ۪تھ؟ ژےٚ کُس مولوی دی اجازت ژٕ ہیٚککھ کھٮ۪تھ؟ کُس مولوی دی ژےٚ اجازت؟ ژےٚ کُس عٲلِم دی اجازت؟ ژٕ ووٚتھُکھ 7 منٹ برونٛٹھ، ژٕ چھُکھ مولوین پتہٕ تنگ کران، دپان چھُکھ مےٚ اوس اتھٕ وولمُت تہٕ وۄنۍ ہٮ۪کہٕ بہٕ بتہٕ بان۔ کوئی اجازت نہیں دے گا۔ ژےٚ چھُے نہٕ کٕہٕنۍ اجازت امہِ پتہٕ بتہٕ بانہٕ کھیوٚن، چایہِ دام چیوٚن۔ ژےٚ کوٚرُتھ پانے پانس ظُلم۔ ژےٚ ونیاوُے ربن، وقرآن الفجر، إن قرآن الفجر كان۔ سحرس ٲسۍ زیادٕ قرآن پران، سحرس ٲسۍ زیادٕ تلاوت کران۔ گرن منٛز پٔرتو زورٕ زورٕ تلاوت۔ گرن منٛز پٔرتو، اکھ کمرٕ تھٲیتو ماہِ رمضانس سُہ، مےٚ کُن تھٲیِو توجہ۔ یتھ کمرس منٛز قرآنِ پاک روزِ، گۄڈٕ آسہِ کران موج تلاوت، سۄ آسہِ نیران، پتہٕ ٲسۍتن مول۔ مول مۄکلایہِ تلاوت کٔرِتھ، پتہٕ ٲسۍتن کوٗر۔ کوٗر مۄکلایہِ تلاوت کٔرِتھ، پتہٕ ٲسۍتن نیٚچُو۔ نیٚچُو مۄکلایہِ تلاوت کٔرِتھ، پتہٕ ٲسۍتن نۄش۔ نۄش مۄکلایہِ تلاوت کٔرِتھ، پتہٕ ٲسۍتن زُر۔ یتھ ماہِ رمضانس گوٚژھ راؤنڈ the clock سانٮ۪ن گرن منٛز گژھُن قرآنِ مجیدٕچ، کیازِ یہِ چھُ شہر القرآن۔ امام مالک اوس حدیث پرناوُن تہٕ حدیث پرُن یتھ منٛز بند کران۔ سب توجہ قرآن کی طرف دیا جاتا تھا۔ یہاں پہ ہمیں نیند کا غلبہ ہے، ہم صرف نیند میں اپنا روزہ صرف کرتے ہیں، جو کسی بھی صورت میں ایک مسلمان کے لیے زیبا اور شایع۔ کم از کم تین تین پارہ تلاوت کیا کرو، کم از کم ایک عشرے میں ایک ختم قرآن اپنے آپ میں پیش کیا کرو، تب آپ ماہ رمضان کے وفادار وفاشعار میں شامل ہو جاؤ گے۔ اکھ پارٕ پٔرِتھ چھُ مِنت تھاوان، دۄہس راتس پٔرِو قرآنِ مجید، گرن منٛز تھٲیِو یہِ رحمتُک پیغام جٲری۔ پتہٕ چھنہٕ پیٖر صٲبس تٲویٖز ہٮ۪نٕچ ضروٗرت، پانٛژٕ ہتیُن چھُنہٕ پیٖر صٲبس ہفتہٕ پتہٕ ہفتہٕ دِنٕچ ضروٗرت۔ یتھ گرس منٛز تلاوت آسہِ، ذکر آسہِ، نماز آسہِ، وہاں پیروں اور درویشوں کی ضرورت، درویشوں اور پیروں کی ضرورت تب پڑتی ہے جب ہم نماز نہیں پڑھتے ہیں، جب ہم تلاوت نہیں کرتے ہیں، جب ہم ذکر و اذکار نہیں کرتے۔ مگر أزکہِ جمعہُک ٲخری یہِ حدیث مبارکُک حصہٕ تھٲیِو یاد۔ یہِ چھُ کعبۃ اللہ کِس صحنس منٛز کعبۃ اللہس کُن نظر ترٲیِتھ ربس کران آلو، یا رب، یا رب، اے میانہِ رب۔ اورٕ چھُ یِوان آلو، سُہ آلو چھُنہٕ یِمو کنو یِوان بوزنہٕ کینٛہہ۔ تتھ گژھِ آسُن سپرچوَل فورس، روحٲنی طاقت۔ اورٕ چھُ یِوان رب سٕنٛدِ طرفہٕ آلو، مطعمہ حرام ومشربہ حرام وملبسہ حرام وغذی بالحرام فأنى یستجاب لذلک۔ ادٕ اکھ 6 رٮ۪تن پیدے، ادٕ چھے ریشس کھٔژمٕژ گرد، ادٕ چھُے احرام گوٚمُت گرد آلوٗد۔ مطعمہ حرام، دِ پننِس کھٮ۪نس کُن نظرا، سُہ تہِ حرام۔ ومشربہ حرام، دِ چنس کُن نظرا، سُہ تہِ حرام۔ وملبسہ حرام، دِ برانڈڈ پلون کُن نظر، یِم تہِ حرام پونسس پٮ۪ٹھ۔ وغذی بالحرام، مسل پاور بنومُت 80 کلو، یہِ تہِ غذایہِ حرامس پٮ۪ٹھ۔ فأنى یستجاب لذلک، یِتھِس منگن وٲلِس کِتھٕ کرِ دعا قبوٗل پروردگار؟ دعا قبوٗل کرناونہٕ خٲطرٕ چھُ لٲزمی شرط، سُہ گوٚو حلال کمٲے، حلال غذا، طیب غذا۔ ماہ رمضان کِس گۄڈٕنِکِس جمعہس اندر کٔرِو وعدٕ، سوٗد خوری ترٛاو، رُشوت خوری ترٛاو، کمٕے کھٮ۪مو، ضروٗری نہیں أسۍ آسو ژور ژور سِنۍ رنان، اکوے سیُن رنو مگر حلالُک انشاءاللہ۔ ضروٗری نہیں أسۍ تھاوو 4-4 ساسن افطٲری برونٛہہ کنہِ، کھٔزٕر تریشہِ دامہ تھاوو برونٛہہ کنہِ، مگر حلال، حلال۔ کیازِ؟ اللہ تعالیٰ ہن چھُ حکم کوٚرمُت انبیاء کرامن تہٕ بیٚیہِ پننٮ۪ن بندن یکجا، یا ایھا الرسل کلوا من الطیبات واعملوا صالحا۔ اے میانیو انبیاء کرامو، صلوات اللہ تعالیٰ علیہم اجمعین۔ یہِ چھُ گۄڈٕنیُک حصہٕ امہِ حدیث مبارکُک۔ اکھ حکم کوٚر مشترک ربن کمن؟ انبیاء کرامن۔ بیٚیہِ کمن؟ پننٮ۪ن بندن۔ کیٛاہ حکم؟ یا ایھا الرسل کلوا من الطیبات واعملوا صالحا۔ تھوڑا کٔرۍزیو غور۔ پاک غذا کھیزیو، امہِ پتہٕ کٔرۍزیو عملہِ۔ یتھ عملِ صالحس پاک غذا آسہِ نہٕ کینٛہہ، سُہ پٔرۍتن راتس قیام اللیل۔ تٔمۍ سُنٛد سجدٕ تہٕ تٔمۍ سُنٛد رکوع تہٕ قیام چھُنہٕ قبوٗل۔ یا ایھا الرسل کلوا من الطیبات واعملوا صالحا۔ یہِ گوٚو انبیاء کرامن، پتہٕ گوٚو ژےٚ تہٕ مےٚ۔ یا ایھا الذین آمنوا کلوا من طیبات ما رزقناکم۔ اے میانیو بندو، یُتھ نہٕ تُہۍ پنُن پان دِیِو بہرا رو پیش کٔرِتھ، یہِ خۄش گژھِ تہٕ تہِ کھیٚیِو، تہِ کمٲیِو۔ سوٗد خوری، رُشوت خوری، جعل سٲزی، ظُلُم تہٕ زیادتی، پتہٕ کرنٲوہُن پنُن عیال ستو سِنیو افطار۔ ژےٚ چھُ شک مےٚ تٔر شاید کانٛہہ نیکی۔ ژٕ روز تیار حرام غذا سۭتۍ نیٚچوٗ پالنہٕ پتہٕ، یہِ نیٚچوٗ ہیٚکہِ نہٕ صُبحن وفادار بٔنِتھ۔ یہِ کوٗر ہیٚکہِ نہٕ صُبحن وفادار بٔنِتھ۔ وفادار بنہِ سُہ اولاد ییٚمِس ژٕ لقمۂ حلال ترٛایَکھ۔ کتھ منٛز؟ شِکمس منٛز۔ کیازِ؟ لا یدخل الجنۃ جسد غذی بالحرام۔ سُہ جسم چھُنہٕ جنتُک حقدار ییٚمِچ پرورش آسہِ گٔمٕژ غذایہِ حرامس پٮ۪ٹھ۔ گۄڈنیُک جمعہ، زٕ نۄقطہٕ کٔرۍ مےٚ بیان۔ اکھ گژھِ نہٕ کرُن ولی اللہن سۭتۍ عداوت، بیٚیہِ گژھِ کھیوٚن غذایہِ حلال۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔